نمازِ ہُنٛد اکھ اہم حصہٕ تہِ چھُ کہِ تھوٚومُت، یتھ منٛز أکِس مُسلمانس یُس نماز پران چھُ، أمِس چھُ پٮ۪وان ضروٗری پرٛٮ۪تھ رکعتس منٛز سورہ فاتحہ پرُن۔ ہاں، ییٚلہِ اِمامس پٔتۍ کِنۍ چھِ آسان، اتٮ۪س چھُ فقہاہن اختلاف گژھان، حدیث چہِ روشنی منٛز۔ کینٛہہ فقہا چھِ ونان، یتھ منٛز امام ابو حنیفہ علیہ رحمہ تہِ چھِ، کہِ امام صٲب ییٚمہِ ساتہٕ سورہ فاتحہ آسہِ پران، مقتدی آسن غور کران، توجہ سان آسن بوزان۔ تِکیازِ امام سٕنٛز قرات کرٕنۍ چھِ مقتدی ہٕنٛز خٲطرٕ قرات۔ چاہے امام پرِ یا مقتدی، دۄشوٕنی صوٗرتن منٛز چھِ نمازِ منٛز سورہ فاتحہ پٮ۪وان پرُن۔ ییٚلہِ أسۍ فرضن ہُنٛد شُمار کرو، سُنتن ہُنٛد شُمار کرو، وِتر ہٮ۪تھ، یِم چھِ تقریباً 32 رکٲژ دۄہس بنان پانٛژن ٹایمن۔ 32 رکٲژن منٛز کم و بیش، زیادٕ تہِ ہیٚکہِ، کم تہِ ہیٚکن ٲسِتھ، اتھ منٛز پرٛٮ۪تھ دۄہ اکھ مومِن چھِ یہِ سورہ دۄہراوان۔ امہِ پتہٕ چھِ پتہٕ یہِ کانٛہہ تہِ سورہ پران، یُس أمِس یاد، لۄکُٹ سورہ پران، بٔڑۍ سورہ پران، ییٚمِس یوٗتاہ قرآن چھُ اللہ تعالیٰ ہن یہِ خزانہٕ دیُتمُت، سُہ چھُ تیوٗت قرآنٕچ تلاوت نمازِ منٛز کران آسان۔ مگر سورہ فاتحہ چھِ ہر کانٛہہ پران۔ پتہٕ ییٚلہِ تہجد تہِ شُمار کرہوس، تحیت المسجد تہِ شُمار کرہوس، چاشت تہٕ اشراق، اوابین نماز تہِ شروٗع کرہوس، شُمار کرہوس، یِم کۭژاہ رکعت چھِ بنان، یتھ منٛز اکھ مومن دۄہے چھِ سورہ فاتحہ بار بار پران؟ تہٕ یہِ چھُ سمجھُن۔ تہٕ امِچ گۄڈنِچن آیہِ کریٖمن ہٕنٛز کٔر اَسہِ تفسیٖر۔ الحمد للہ رب العالمین، سٲری تعریٖف اللہ تعالیٰ ہس، یُس تمام عالمن ہُنٛد پالن ہار چھُ، تربیت کرن وول تہٕ رب چھُ۔ الرحمن الرحیم، یُس سٮ۪ٹھاہ مہربان، نہایت رحم کرن وول چھُ۔ مالک یوم الدین، قیامتٕکہِ دۄہُک مٲلِک۔ مالک گوٚو مٲلِک، یوم الدین، دین گوٚو جزا، یوم گوٚو دۄہ، جزہٕکہِ دۄہُک، اور جزہُک دۄہ چھُ قیامت، آخرت، محشر۔ اَوَے چھِ اَتھ لیکھان کینٛہہ، جزہٕکہِ دۄہُک مٲلِک یا آخرتُک مٲلِک۔ ایاک نعبد و ایاک نستعین۔ أسۍ حض چھِ چٲنی یوت عبادت کران۔ و ایاک نستعین، بیٚیہِ چھِ ژےٚ یوت مدد منٛگان۔ یعنی عبادتس لایق چھُکھ ژٕے ذات، اے اللہ، حضرت اللہ، ژےٚ بغٲر چھُکھ نہٕ بیٚیہِ کٲنٛسہِ برونٛٹھ کَنہِ سجدٕ تہٕ ڈٮ۪کہٕ لیٚمراوُن۔ ڈٮ۪کَے یوت کیٛاہ؟ اکھ صحابی چھِ حضرت عدی بن حاتم رضی اللہ تعالیٰ عنہ۔ کُس؟ حضرت عدی بن حاتم رضی اللہ تعالیٰ عنہ۔ یِم ٲسۍ گۄڈٕ نصرٲنی۔ حاتم طائی چھُ بڑٕ مشہوٗر سخاوتس منٛز۔ تٔمۍ سُنٛدُے بچہٕ اوس حضرت عدی۔ یہِ اوس نصاراہو منٛز، پتہٕ کوٚرُن اسلام قبوٗل۔ نبی کریم صلی اللہ علیہ وسلمس پٮ۪ٹھ کوٚر اللہ تعالیٰ ہن قرآن کریمٕچ اکھ سورہ نٲزِل، یتھ منٛز اللہ تعالیٰ بیان چھُ کران، اتخذوا احبارهم ورهبانهم اربابا من دون اللہ۔ یِم ہسا چھِ پننٮ۪ن شیوٗخن، عٲلمن رۄب بناوان اللہ تعالیٰ ہس ترٲوِتھ۔ کم؟ یہود و نصارا یا مشرک۔ حضرت عدی بن حاتم رضی اللہ تعالیٰ عنہ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، نہ حض، اسہِ نِش چھِ، بہٕ اوسُس نصرٲنۍ، نہ حض، بہٕ اوسُس نصاراہو منٛز، مگر اسہِ چھِنہٕ زانٛہہ تہِ پنٕنۍ عٲلِم خۄدا مٲنۍمٕتۍ، زانٛہہ تہِ پنُن پیٖر خۄدا مونمُت۔ یہِ کیٛاہ اللہ تعالیٰ بیان کران؟ حضور صلی اللہ علیہ وسلم فرمو، کیٛاہ ژےٚ چھُتھ نا وُچھمُت نصاراہو منٛز تِہنٛدۍ عٲلِم ٲسۍ تتھ چیٖزس حلال کران یُس حرام اوس خۄداے سٕنٛدِ طرفہٕ، یا یُس حلال اوس تتھ اوس حرام کران، یُس حرام اوس تتھ ٲسۍ حلال کران، تُہۍ ٲسِو تِہنٛز کتھ مانان؟ حضرت عدی بن حاتم رضی اللہ تعالیٰ عنہ فرموو، اہن حض یا رسول اللہ صلی اللہ علیہ وسلم۔ فرمونس، یِہوٚے گوٚو نا خۄدایَس بغٲر بیٚیہِ کانٛہہ خۄدا بناوُن۔ حلال بناوُن، یہِ چھُ خۄداے سٕنٛدِس اَتھس منٛز۔ عام اِنسان ہیٚکہِ نہٕ، مخلوق ہیٚکہِ نہٕ خۄداے سٕنٛدِس حلالس حرام کٔرِتھ۔ یُس خۄدایَن حرام آسہِ کوٚرمُت، سُہ چھُنہٕ کٲنٛسہِ مجال اِنسانو منٛز، مخلوقاتو منٛز تَتھ حرامس کیٛاہ بنایہِ پتہٕ حلال۔ غرض، اسلامن ژٔٹ شرکٕچ دگ، شرکٕکۍ موٗل تھٲوِن ژٔٹِتھ۔ خٲلص توحیٖدُک درس دیُت حضرت نبی کریم صلی اللہ علیہ وسلم۔ اور اللہ تعالیٰ ہن ووٚن اوے قرآن کریمس منٛز سورت، سورہ فاتحہ، اتھ منٛز یہِ ژوٗرِم آیہِ کریم، ایاک نعبد و ایاک نستعین۔ پروردگارا، أسۍ چھِ صرف چٲنی یوت عبادت بندگی کران، ژےٚ بغٲر کرو نہٕ بیٚیہِ کٲنٛسہِ بندگی أسۍ۔ و ایاک نستعین، بیٚیہِ مدد اگر منٛگُن چھُ، سُہ چھُ ژےٚ منٛگُن حضرت اللہ۔ مددگار اگر چھُکھ، اگر کُنہِ تہِ اعتبار کانٛہہ مدد کرن وٲلۍ ذات چھِ، سۄ ذات چھِ حضرت اللہ جل شانہ۔ یہِ تہِ بوٗز اَسہِ پٔتمہِ جمعس پٮ۪ٹھ، ایاک نعبد و ایاک نستعین۔ مسلم شریفٕچ روایت، فرمو نبی کریم صلی اللہ علیہ وسلم کہ اللہ تعالیٰ چھُ بیان کران، سورہ فاتحہ چھِ مےٚ تہٕ میانٮ۪ن بندن درمیان برابر برابر حصس منٛز تقسیٖم کرنہٕ آمُت۔ ییٚلہِ میون بندٕ چھُ پران الحمدللہ رب العالمین، بہٕ چھُس ونان، میٲنۍ بندن کٔر میٲنۍ تعریٖف، میٲنۍ بندن کٔر۔ یہِ بندٕ ییٚلہِ پران چھُ الرحمن الرحیم، اللہ تعالیٰ چھُ ونان، یہِ میون بندٕ چھُ میون حمد ثنا بیان کران۔ بندٕ ییٚلہِ پران چھُ مالک یوم الدین، بندٕ ییٚلہِ پران چھُ مالک، اللہ تعالیٰ چھُ ونان، میون بندٕ چھُ میٲنۍ بزرگی بیان کران۔ یِم ترٛےٚ آیہِ کریم چھِ اللہ تعالیٰ ونان، یِم ہسا چھِ میانہِ، یتھ منٛز میون بندٕ میون حمد بیان کران، میٲنۍ بزرگی بیان کران، میون حمد و ثنا بیان کران۔ بندٕ ییٚلہِ پران چھِ ایاک نعبد و ایاک نستعین، اللہ تعالیٰ چھُ ونان، یہِ آیہِ کریم چھِ مےٚ تہٕ میٲنِس بندس درمیان۔ ایاک نعبد چھُ میون حصہٕ، و ایاک نستعین چھُ میانٮ۪ن بندن ہُنٛد حصہٕ۔ تمہِ پتہٕ ییٚلہِ یہِ بندٕ پران چھِ، اہدنا الصراط المستقیم، صراط الذین انعمت علیہم، غیر المغضوب علیہم ولا الضالین۔ اللہ تعالیٰ چھُ ونان، یِم ترٛےٚ آیہِ کریم یہِ منٛگان چھِ بندٕ، یہِ ہسا چھُ بندن ہُنٛد۔ یہِ کیٛاہ چھُ؟ اور بندن یہِ مےٚ موٚنگ، مےٚ کوٚرُس تہِ عطا۔ میانیو بندو یہِ مےٚ موٚنگ، مےٚ کوٚرُس تہِ عطا۔ تہٕ اتھ منٛز یُس بندن ہُنٛد حصہٕ چھُ، اتھ منٛز چھُ بندس اللہ تعالیٰ ہیٚچھناوان۔ ژٕ ٲسۍ پران ایاک نعبد و ایاک نستعین، پتہٕ اہدنا الصراط المستقیم۔ پروردگارا، اسہِ ہاو سیٚز وتھ، اسہِ ہاو۔